بیٚیہِ دۄہ چھُ تَوَے یِوان ابو سفیان، وۄنۍ چھُ گژھان آغاز وۄنۍ بظٲہِر فتح مکُک۔ بیٚیہِ دۄہ چھُ وۄنۍ تَوَے یِوان ابو سفیان، یہِ چھُ یِوان مدینہ منورہ، چونکہ أمِس چھُ سوزان، یُس یہِ مکٕچ اَمہِ ساتہٕ مشاورت باڈی ٲس، سُہ مشورٕ یِمو کوٚر، اَتھ بُنیادَس پٮ۪ٹھ چھُ سوزان أمِس کفارِ مکہ۔ اَمہِ ساتہٕ چھُنہٕ ابو سفیانن وُنہِ اسلام کوٚرمُت قبوٗل۔ تَوَے چھُ پوٚت ابو سفیان واتان مدینہ منورہ۔ یہِ چھُ واتان گۄڈٕنیتھ نبی صٲب سٕے دولت خانس اندر، تِکیازِ اُمہِ حبیبہ یۄس ٲس، ام المومنین اُمہِ حبیبہ، یہِ ٲس دۄختر کٔمِس؟ ابو سفیانس۔ یاد تھٲیزیو، اُمہِ حبیبہ، ام المومنین اُمہِ حبیبہ رضی اللہ تعالیٰ عنہا، یہِ ٲس دۄختر، کوٗر ٲس کٔمِس؟ ابو سفیانس۔ کوٗر چھےٚ اُمتٕچ موج، مگر اَمہِ ساتہٕ چھُنہٕ مٲلۍ وُنہِ اسلام کوٚرمُت قبوٗل۔ یاد تھٲیزیو، یہِ آو وۄنۍ سیوٚدُے گۄڈٕ کٔمِس نِش؟ کورِ نِشی۔ قرابت چھِ، کورِ نِشی آو گۄڈٕ۔ ییٚلہِ اوٚتَن ژاو، أمۍ کٔر دروازس دستک۔ ییٚلہِ دروازس دستک دِژٕن، أنٛدرٕ گٔے آواز، "کُس سا چھُو؟" دوٚپنَس، "بہٕ چھُسَے مول ابو سفیان۔" أنٛدرٕ کھوٗج کُنڈی، چونکہ اگر کٲفرٕے اوس تہٕ مگر محرمٕے اوس، پننُے مول اوس۔ ییٚلہِ کُنڈی آیہِ کھولنہٕ اور گۄڈٕنیتھ استقبال کرنہٕ برونٛہہ، ییٖتیٛاہ کالہٕ پٮ۪ٹھ ییٚلہِ کٲنٛسہِ کورِ مول سمکھنہِ یی، مِلنہِ یی، کَمہِ آیہِ چھِ استقبال کوٗر أمِس مٲلِس کران، چھَنا کران؟ کرُن تہِ چھُس۔ مگر ییٚمہِ ساتہٕ اُمہِ حبیبن دروازے یوت مُژروو، یہِ گٔے واپس، أمۍ ووٚٹھ گۄڈٕ سُہ بِچھونا، أمۍ ووٚٹھ گۄڈٕ سُہ نمدٕ، أمۍ ووٚٹھ گۄڈٕ سُہ پلو، یتھ پٮ۪ٹھ تشریف اوس تھاوان رسول خدا۔ حتیٰ کہ اَسہِ چھُ پوٚژھ یِوان، کٲنٛسہِ کورِ چھُ واریاہ کالہٕ پٮ۪ٹھ مول یِوان سمکھنہِ، بوے یِوان سمکھنہِ، یہِ چھُ اعلیٰ سے اعلیٰ تریٖن میٹنگ ترٛاوان، دَپان، "از یِم بوے، از یِم مول"، چھُنہ؟ یِہوٚے چھُنہ قٲیدٕ، یِہوٚے چھُ کُلیہِ۔ مگر ییٚمہِ ساتہٕ ابو سفیان آو مِلنہِ کٔمِس؟ کورِ پننہِ اُمہِ حبیبس، أمۍ ووٚٹھ پننِس اَتھ دولت خانس یہِ پنُن یہِ بِچھونا یُس اوس اَمہِ ساتہٕ۔ دوٚپُن، بِچھونا کیٛاہ آسہِ ہا؟ یہِ آسہِ ہا کھٔزٕر دٮ۪لن، یِم آسان کھٔزٕر دٮ۪ل۔ یِمنٕے پٮ۪ٹھ اوس نا آرام کران رسول خدا۔ سٲنۍ پٲٹھۍ ما آسہِ اعلیٰ سے، مطلب یہِ بظٲہِر، سۄ چھِ اَمہِ کھۄتہٕ اعلیٰ۔ تَتھ برابر چھَنہٕ کٕہٕنۍ تہِ میٹنگ دُنہِچ، کٕہٕنۍ میٹنگ نہٕ۔ بلکہِ سۄ میٹنگ، أسۍ چھِ دعویٰ سان وَنان، سۄ میٹنگ چھِ جنتہٕ کھۄتہٕ تہِ تھٔز، یَتھ میٹنگ پٮ۪ٹھ تشریف آسہِ تھاوان رسول خدا۔ تَتھ سۭتۍ کیٛاہ کمپیئر کرو أسۍ أزِچ میٹنگ؟ مگر بظٲہِر چھِ اَسہِ باسان اعلیٰ تریٖن قٲلیٖن۔ تَمہِ ساتہٕ اوس تشریف تھاوان رسول خدا تَتھ بِچھونَس پٮ۪ٹھ، تِمن کھٔزٕر دٮ۪لن ہُنٛد نِشان اوس تران رسول خدا صلی اللہ علیہ وسلم سٕنٛدٮ۪ن تَتھ جسمہِ نازس۔ تِژھٕے ٲس میٹنگ، ٲس نا؟ مگر یہِ میٹنگ چھُ تُلان کۄس تھوٚد، کۄس؟ اُمہِ حبیبہ رضی اللہ تعالیٰ۔ مٲلۍ کوٚر گۄڈٕنیُکُے سوال، دوٚپنَس، کوٗرۍ، مٲلۍ چھُ گژھان پننٮ۪ن کورٮ۪ن سمکھنہِ، کورِ چھِ استقبال کران، ژٕ چھکھ میٹنگ وٹان؟ دوٚپنَس، نہ، تِم گٔے بدل کورِ، تِم گٔے بدل مٲلۍ۔ دوٚپنَس، ژٕ چھُکھ میٲنِس نبی سُنٛد دُشمن، بہٕ چھَس نہٕ پسنٛد کران، أسۍ چھِنہٕ پسنٛد کران۔ یُس ناپاک آسہِ، سُہ کیٛاہ بیٚہہِ میٲنِس نبی سٕنٛدِس پاک بسترس پٮ۪ٹھ؟ یِہوٚے چھُ جذبہٕ، یِہوٚے چھُ محبت۔ اور أموٕے صحابیو لٔب فتح کامیٲبی، یِمنٕے میوٗل فتح مکہ۔ مےٚ چھُ ہیوٚٹمُت میلان، مےٚ چھُ اَتھ گژھِ محبت آسُن، اَتھ گژھِ عشق آسُن، اَتھ گژھِ ٹوٗٹھ چے ٹوٗٹھ کر محبت آسُن رسول خدا سُنٛد۔ تیوٗت کال نہ چھُنہٕ کٕہٕنۍ جماعت کامیاب، تیوٗت کال نہ چھُنہٕ کٕہٕنۍ تہِ مُسلمان کامیاب، یوٗت کال نہٕ پننہِ جانہٕ کھۄتہٕ، پننہِ مالہِ کھۄتہٕ، پننِس مٲلِس ماجہِ کھۄتہٕ ٹوٹھ آسہِ رسول خدا۔ دَپان، چانہِ محبتہٕ کھۄتہٕ چھُ مےٚ نبی سُنٛدُے محبت زیادٕ غٲلب گوٚمُت۔ لہذا بہٕ چھَس نہٕ پسنٛد کران ژٕ بیٚہکھا تَتھ پاک بسترس پٮ۪ٹھ، ژٕ چھُکھ ناپاک، ژٕ بیٚہکھ تَتھ پاک بسترس پٮ۪ٹھ یَتھ پٮ۪ٹھ تشریف چھُ تھاوان جناب محمد عربی۔ بس یِہوٚے جذبہٕ گژھِ آسُن، یِہوٚے جذبہٕ چھُ مُسلمان۔ بس ییٚمِس یہِ جذبہٕ آسہِ، یِہوٚے چھُ اصل مُسلمان۔ اور یِمے جذبہٕ ییٚلہِ تُہۍ وٕچھِو نا، یِہوٚے جذبہٕ ییٚلہِ أمۍ وٕچھ، دوٚپُن، ہتا بہٕ کوٚت آس تہٕ بہٕ کیٛاہ پھٕٹراونہِ آس؟ بہٕ کَمَن وَنہٕ بہٕ پھٕٹراوٕ یہِ دفعہ؟ یہِ ماننا؟ اور أمۍ سوٗنٛچ پانَے، أسۍ کَتھ اِسلامَس خلاف چھِ دَپان، أسۍ کَرون اِسلام شاید مغلوب۔ اِسلام نہ گژھِ نہٕ مغلوب، اَمِکۍ فالوورس چھِ یِتھۍ مضبوٗط، اسلام کبھی مغلوب نہیں ہو سکتا۔ اَمِکۍ مانن وٲلۍ چھِ، یِم چھِ ییٖتیٛاہ مضبوٗط، یِمن چھُ اسلام تَمہِ آیہِ دِلس اندر ووٚتھمُت، یہِ ہیٚکہِ نہٕ مغلوب یہِ تحریٖک گٔژھِتھ۔ تَوَے چھُنہٕ اسلام یی پہچاننہٕ کٕہٕنۍ سۭتۍ، سانہِ سۭتۍ، سانہِ کردار سۭتۍ، سانہِ گفتار سۭتۍ، سانہِ طور طریٖقہٕ سۭتۍ یی اسلام پہچاننہٕ۔ ییٚلہِ اکھ مُسلمان دفترس منٛز آسہِ، أمۍ سُنٛد پکُن، أمۍ سُنٛد وۄتھُن، أمۍ سُنٛد بِہُن، کیازِ أمِس نِش چھُنہ ہر کانٛہہ یِوان، أمِس چھُنہ مُسلِم تہِ واتان تہٕ غٲر مُسلِم تہِ، ہیوٚنٛد تہِ واتان، سِکھ تہِ واتان، ہر کانٛہہ واتان۔ ییٚلہِ اکھ مُسلمان آفیسر چھُ اتھ کُرسی پٮ۪ٹھ بِہِتھ، اتٮ۪ن چھُنہ أمۍ سُنٛد کردار یی نہ وٕچھنہٕ۔ اور امہِ ساتہٕ یُس کردار أمِس آسہِ، یہِ لیبل کتھ پٮ۪ٹھ لگہِ؟ امے سۭتۍ اسلام پہچانُن۔ یِہوٚے ہیٚکہِ اکھ اِمیج اکھ پیش کٔرِتھ۔ صحیح، یِہوٚے اکھ اِمیج اگر تگٮ۪س پیش کرٕنۍ۔ اگر أمِس تہٕ أکِس ہیٚنٛدِس منٛز فرقٕے ٲس نہٕ، اور اگر فرق ٲس، فرق چھےٚ مگر، تِکیازِ آز چھِ أسۍ وٕچھان، أکِس مُسلمانَس منٛز چھُنہٕ سُہ طریٖقے، یُس طریٖقہٕ ہتھ ہاو جناب محمد عربی۔ بہرحال، اَمہِ پتہٕ کم مسائل گٔے، کِتھ پٲٹھۍ کوٚر أمۍ اعلان پتہٕ، أسۍ کرو اَمِچ تجدیٖد تہٕ بہرحال یہِ کرو انشاءاللہ بیٚکِس خطبس اندر بیان۔